یہِ گیم گِنٛدٕنۍ چھِ حرام، چاہے سُہ کرکٹ ٲسۍتن، چاہے سُہ والی بال ٲسۍتن، چاہے سُہ کۄس تہِ حلال گیم ٲسۍتن، یہِ چھِ گِنٛدٕنۍ حرام۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن اَسہِ عزیٖزَن برونٛہہ کَنٮ۪تھ اَمہِ برونٛٹھ تہِ عرض چھُ کوٚرمُت کہِ اَسہِ نِش چھِ واریاہ زیادٕ گیمہٕ تِم، یِم زَن چاہے تَتھ منٛز شرط ٲسۍتَن، چاہے تَتھ منٛز شرط مت ٲسۍتَن، سُہ چھُ حرام۔ ولی کینٛہہ گیمہٕ چھِ اَسہِ تِم، یِم زَن اَسہِ شرطہٕ وَرٲے اگر گِنٛدو، سُہ چھُ حرام۔ مثال کے طور پر، اَسہِ نِش چھِ کرکٹ، والی بال، فٹ بال وغیرہ، اَمہِ قٕسمٕچہِ گیمہٕ، یِم زَن أسۍ ورزش خٲطرٕ گِنٛدان چھِ، تہٕ سون اِسلام تاکیٖد چھِ کران ورزش کرنَس۔ یِمَن چھِ پَنٕنۍ شرٲیِط آسان، یعنی أسۍ ہٮ۪کو نہٕ ہنٛگہٕ تہٕ منٛگہٕ کرکٹ گِنٛدِتھ کِہیٖنۍ تہِ نہٕ۔ یعنی اگر أسۍ کرکٹس، والی بال یا بدل کانٛہہ گیم آسہِ، تَتھ منٛز شرط لگاوو، سُہ تہِ چھُ حرام گِنٛدُن۔ کرکٹ تہِ چھُ اَسہِ خٲطرٕ حرام گژھان۔ خود کرکٹ چھُنہٕ حرام کِہیٖنۍ، بلکہِ یہِ شرط بندی چھِ وجہ بنان، ییٚمہِ کہِ وجہ سۭتۍ یہِ کرکٹ اَسہِ پٮ۪ٹھ حرام گژھان چھُ۔ یہِ شرط بندی چھِ وجہ بنان، ییٚمہِ سۭتۍ یہِ والی بال اَسہِ پٮ۪ٹھ حرام گژھان چھُ۔ یہِ شرط بندی چھِ وجہ بنان، ییٚمہِ سۭتۍ یہِ فٹ بال اَسہِ پٮ۪ٹھ حرام گژھان چھُ۔ یعنی زٕ ٹیٖم اگر پانہٕ ؤنۍ گِنٛدن، تَمہِ پتہٕ یورُک ٹیٖم تہٕ یورُک ٹیٖم کڑن پانہٕ ؤنۍ مثلاً اکھ اکھ پونٛسہٕ، یہِ دی مثلاً 50 رۄپیہِ، یہِ دی 50 رۄپیہِ، یُس زینہِ سُہ نی 100 رۄپیہِ۔ یہِ چھُ شرط۔ ولی ییٚتنَس چھُ اکھ چیٖز اَسہِ مُشخص کرُن، یہِ شرط بندی مُراد کیٛاہ چھُ؟ اَیا چھا پونٛسَے یوتن شرط بندی بنان؟ نہ۔ بعضی موقعہٕ چھِ أسۍ وٕچھان اَمہِ شرطہٕ نِش بچنہٕ خٲطرٕ، مطلب، خۄدا صٲبَس سۭتۍ ہاوان أسۍ جاسوٗسی پتہٕ، خۄدا صٲبَس وَنان أسۍ یورَے، وَلہٕ أسۍ ہاوو أسۍ کِتھ کٔنۍ کَرو یہِ حلال۔ پتہٕ چھِ أسۍ وَنان، یُس ٹیٖم ہارِ، سُہ چانایہِ جوٗس۔ یہِ تہِ چھِ شرط بندی بنان۔ یا کانٛہہ ٹیٖم اگر ہارِ، سُہ کرِ فلٲنۍ کٲم، یہِ تہِ چھےٚ بنان شرط بندی۔ یعنی چٲنِس زیننس منٛز کانٛہہ معاوضہٕ أمِس رٹُن، یہِ چھُ بنان شرط بندی۔ اتنس چھُنہٕ مُشخص یہِ کینٛہہ کہِ گۄڈٕ گژھن یِم پونٛسہٕ آسٕنۍ۔ ولی ییٚتنس چھُ اکھ چیٖز مدِ نظر اَسہِ کہِ وۄنۍ اگر أسۍ ٹرافی کڑو، ایا یہِ ٹرافی تہِ چھِ حرام کِنہٕ نہٕ؟ اتنس چھُ سون اسلام اسہِ راحت تھاوان۔ اسلام ونان، اگر اکھ شخص ٹرافی کڑِ، امہِ پتن چھُ سُہ ٹرافی منٛز اینٹری فیس تھاوان۔ مثال کے طور پر، یہِ چھُ تھاوان رۄپیہِ 1000 اینٹری فیس۔ اگر أمِس 10 ٹیٖم آے، یِم 10,000 رۄپیہِ چھِ أمِس پنٕنۍ بنان۔ امہِ پتن چھُ یہِ پننہِ امہِ پونٛسہٕ منٛز تھاوان، یُس زینہِ تٔمِس دِمو یوٗتاہ، یُس ہارِ تٔمِس دِمو یوٗتاہ۔ اگر وۄنۍ اتھ منٛز یِم 10 ٹیٖم گِنٛدان چھِ، یِمن 10 ٹیٖمن ہُنٛد گِنٛدُن چھُنہٕ حرام، بلکہِ یہِ ٹرافی چھَنہٕ گِنٛدٕنۍ حرام کینٛہہ، کیٛازِ یہِ پونٛسہٕ چھُ أکِس مخصوٗص شخصہٕ سُنٛد بنان۔ سُہ مخصوٗص شخص چھُ پتہٕ پننہِ چندٕ تِم پونٛسہٕ دِوان، یِم زن ٹرافی منٛز سُہ زینن وٲلِس تہٕ ہارن وٲلِس دِوان چھُ۔ یہِ پونٛسہٕ چھُ گۄڈٕ مخصوٗص تٔمِس پننہِ ملکیتُک بنان۔ امہِ پتن یِم ٹیٖم اتھ منٛز گِنٛدن، اگر تِم ییٚمہِ لالچہِ تہِ گِنٛدن کہِ أسۍ زینو پونٛسہٕ، تمہِ پتن تہِ چھِنہٕ یہِ گیم حرام کِہیٖنۍ تہِ نہٕ۔ امہِ علاوٕ اگر زٕ ٹیٖم پانہٕ ؤنۍ پونٛسہٕ کڑن، یُس زینہِ سُہ نی پونٛسہٕ، یہِ گیم گِنٛدٕنۍ چھِ حرام۔ چاہے سُہ کرکٹ ٲسۍتن، چاہے سُہ والی بال ٲسۍتن، چاہے سُہ کۄس تہِ حلال گیم ٲسۍتن، یہِ چھِ گِنٛدٕنۍ حرام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔